حدیث پاکس منز کیا گناہ چھ تم یم سی انسانس ایمان نور سین مز یون چھ نبر کڑنے ژور گناہ چھ تم کس لا یزنی زانی ہین یزنی و مومن خدا بچین یل کان زناز مبتلا گس تم ذات مومن روزن کی یل چور کر تم ذات مومن روزن کی یل شراب چھ نشہ کر تم ذات روزن مومن کی تھی لوٹ کر تم ذات روزن مومن کی حضرت عبداللہ ابن عمر رضی اللہ تعالی عنہ تم انا عرض کرن حضرت امیک معنی کیا گو سو چھ ذات مومن روزن کی ہن فرمک ایمان نور چھ نشین من نبر نیرن کیا چھ نیرن گسن کو چھ ما بین السما والارض سو چھ روزن ہری کت چھ روزن آسمان زمینس درمیان اگر توب کرن تیل آ واپس کرن نہ کیا تیل چھ خالی کیا چھ اللہ تعالی بچین تم نش معلوم سب دیو کہ ایمان نور چھ مس ونن کہ بت یہ گنا اس ہکن ایک وٹ روزت کی ون گوک ست گنا بدراس فرمو کہ ایمان نور ترا ون دلس مز امس کیفیت دک تم سی پتہ یمس گو